مگر اللہ تعالیٰ سُنٛد فضل اوس پَتہٕ رۄبَن کوٚر پَتہٕ کٲفی فضل اللہ تعالیٰ تھٲیِن تِمَن تہِ اللہ تعالیٰ تھٲیِن تِمَن تہِ صحت و سلام، اللہ تعالیٰ کٔرِنۍ تِمَن تہِ خٲرات۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکُم السلام ورحمۃ اللہ وبرکاتہ۔ ارشاد صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ، تہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہۍ چھُو جزاک ییٖژاہ مصروٗفیات ٲسِتھ چھُو تُہۍ ٹایم کَڑان سانہِ باپَتھ، نظرَن باپَتھ، سَمٕجنہٕ باپَتھ، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ مٲلِس ماجہِ برونٛہہ کُن چھُنہٕ اُف تانۍ کَرُن کِہیٖنۍ۔ لۄکچار پٮ۪ٹھ ووت بوزان اَکھ لایِن کہِ ماں کے پیرُن تَلے جنت ہے، تہٕ یہِ چھُ درجہِ مٲلِس ماجہِ دیُتمُت رۄب العالمیٖن، یہِ چھُ حدیٖث۔ پنٛنہِ سوسایٹی منٛز چھِ أسۍ وٕچھان، بوزان، کَران، پَتہٕ چھُ اِنسانَس سونٛچنہٕ خٲطرٕ مجبوٗر گژھان کہِ کیٛاہ أسۍ چھا مُسلمان، أسۍ چھا پَزی مُسلمان آسنُک صحیح طٔریٖقَس منٛز دعوا کَران، سون دعوا چھا صحیح۔ سانہِ سوسایٹی منٛز گٔے تہِ تِم کیس ییٚتہِ زَن کُنہِ تہِ طٔریٖقہٕ بہٕ ہٮ۪کہٕ ؤنِتھ بے ادبی چھِ سَپدان بُزرگَن سۭتۍ، مٲلِس ماجہِ سۭتۍ، گَرِکٮ۪ن سۭتۍ، تہٕ حد چھُ یہِ کہِ سانہِ کٔشیٖرِ منٛز وٲژ وٕنۍکٮ۪س یہِ حالت کہِ اَسہِ چھِ اولڈ ایج ہومٕز تہِ بَنٲومٕتۍ۔ صحیح، اَتھ مُتعلِق کَرو کَتھ۔ الحمدللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی اشرف الانبیاء والمرسلین نبینا محمد وعلی آلہ واصحابہ اجمعین۔ قال الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم الله الذي خلقكم من ضعف ثم جعل من بعد ضعف قوة ثم جعل من بعد قوة ضعفا وشيبة ويخلق ما يشاء وهو العليم القدير اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد آمين۔ الله تعالى سكون چھ بے شمار حمد و ثنا تہ شکر یم اللہ جل وعلا اس بے اکفر از یمن ماہ مبارک کن عظیم ایامن اندر پانون یم پروگرام کی وساطت اکھ أکِس سۭتۍ ملاقات کرنے درود و سلام ٲسِن محمد الرسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ یمو یتھ امتس تام یہ دینی اسلام واتنو۔ بے شک، حمد و ثنا تہٕ درود و سلام پتہٕ یتھ کُن تۄہہِ محترم رئیس صٲب اشارٕ کوٚرو کہِ بُزرگی یا بُجر یتھ أسۍ کٲشِر پٲٹھۍ ونان چھِ، یہِ چھُ انسانس زندگی منٛز اکھ مرحل یتھ سۭتۍ اکھ انسان چھُ ملاقات ضروٗری کران۔ بے شک، چوٗنٛکہِ یہِ مرحل چھُ سانہِ زندگی اندر فطری مرحل، ییٚمہِ ساتہٕ أسۍ پنٕنۍ لایف چھِ چینج کران أسۍ چھِ یہِ کران ترٛٮ۪ن حِصن منٛز چھِ أسۍ یہِ کران ڈِوایڈ، تقسیٖم۔ اکھ چھُ بچپن تہٕ بیٚیہِ چھُ جوٲنی تہٕ ترٛیٚیِم چھُ بُجر۔ یُس تہِ شخص دُنیاہس منٛز پٲدٕ گوٚو، اگر اللہ تعالیٰ ہن تٔمِس وٲنٛس تھٲومٕژ ٲس، اگر اللہ تعالیٰ ہن تٔمِس دُنیاہس منٛز یہِ قرار تھوٚومُت اوس، تیٚلہِ چھُ سُہ اتھ بُزرگی سۭتۍ، اتھ بُجرس سۭتۍ ضروٗری مُلاقات کران۔ یہِ چھُ سُہ مرحل أکِس اِنسانَس یَتھ منٛز اِنسان جِسمٲنی طور چھُ کٲفی زیادٕ کمزور گژھان، اور اِنسان سٕنٛز دٮ۪مٲغی تہٕ فِطری صلٲحیت یِم چھِ، یِم تہِ چھِ کمزوری گژھان۔ یۄس تقدو، یۄس کوٗشِش یہِ حصوٗلہِ معاش خٲطرٕ، زندگی گُزارنہٕ خٲطرٕ جوٲنی منٛز کران چھُ، تَتھ منٛز تہِ چھُ بُزرگی منٛز اَسہِ کمی محسوٗس گژھان۔ گویا أسۍ وَنو کہِ یِم تہِ اَسہِ ڈیلی رُٹیٖن کامہِ چھِ، تِمن منٛز چھِ اَسہِ اَتھ مرحلَس منٛز کٲفی زیادٕ کمی محسوٗس گژھان، تِکیٛازِ یہِ چھُ بُجر۔ مگر یُس وٕنۍ پرٛٮ۪زَنٛٹ دور چھُ وٕنۍکٮ۪نَس، موجوٗدہ دور، موجوٗدہ دورَس اَندَر چھِ اَسہِ یِمَن بُزرگَن، یا أسۍ چھِ یِمَن بُزرگَن سَمجان یہِ چھُ اَکھ بیکار جُز اَکھ، یِمَن چھِنہٕ سانہِ سوسایٹی منٛز کانٛہہ تِژھ حیثیتہ کینٛہہ۔ اور زِندگی ہٕنٛز باغ دور یۄس چھِ، اَتھ منٛز چھُ نوجوان یوٗت مصروٗف آسان کہِ بُزرگَن کُن أچھ تُلٕنۍ تہِ چھِنہٕ أمِس گوار کَران کینٛہہ۔ ییٚمہِ ساتَن أسۍ پَتہٕ یِمَن بُزرگَن نِش بعض اوقاتَن منٛز بیٚہوان چھِ، یا چاہے سُہ بُزرگ مَرٕد آسہِ یا بُزرگ مَستوٗرات آسہِ، ییٚلہِ اِنسان محترم رئیٖس صٲب تِہٕنٛز کہانی چھُنہ بوزان، ییٚلہِ اِنسان تِمَن نِش کُنہِ ساتَن زانو یہِ تَلہٕ مُستاح چھُ کَران، تَتہِ چھُنہٕ دُکھ وَرٲے بیٚیہِ کینٛہہ، تَتہِ چھُ تِمو کَلامو منٛز دَردٕے یوتَن چھُ پیٚتھ آسان۔ صحیح، واریاہ چھِ وٕنۍکٮ۪نَس یِمو زَن یہِ عَلم تُجمٕژ چھِ کہِ تِم چھِ بُزرگَن کَران ہیٚلٕپ، مگر مےٚ چھُنہٕ وٕنۍکٮ۪نَس سوال تِمَن پٮ۪ٹھ کینٛہہ، سوال چھُ وٕنۍکٮ۪نَس یِمہٕ اولاد یِمَن بُزرگَن اللہ تعالیٰ ہَن دِتمٕتۍ ٲسۍ، تِم کوٚت گٔے، تِہُنٛد سُہ احساس کوٚت گوٚو، تِہُنٛد سُہ میچھر کوٚت گوٚو، تِہُنٛد سُہ مٲلِس ماجہِ سۭتۍ لگاو کوٚت گوٚو، تِم کیٛازِ بَنے نہٕ بُجرَس منٛز أمِس مٲلِس ماجہِ سہار۔ أسی وَنان چھِ رۄبِرحم ہُما کما رۄبیا صغیٖرا۔ تُہۍ وٕچھِو رئیٖس صٲب کہِ کیٛاہ سُہ نیٚچوٗ کَریٛا یہِ دُعا
ییٚمہِ نیٚچی پَنُن مول پَنُن موج اَسہِ پنٛنہِ گَرِ تھوٚمُت نٮ۪بر بیٚیہِ کٲنٛسہِ نِش آسان ترٛوومُت خدمت کَرنہٕ خٲطرٕ اَبدَن. سُہ کَرِ نہٕ زٕہٕنۍ یہِ دُعا رۄبِ رحم ہُما رۄبا یِمَن دۄنوٕنی پٮ۪ٹھ کَر رحم یعنی مول تہِ تہٕ موج موج تہِ کِتھ پٲٹھۍ کَما رۄبا یعنی سغیٖرا یِتھ پٲٹھۍ یِمو مےٚ بَچپَنَس منٛز رحم ییٚمہِ ساتہٕ بہٕ لۄکُٹ اوس لِہاذا آز چھُ کُنہِ ساتہٕ مول وَنان بُزرگ وَنہِ کُنہِ ساتہٕ پَنٕنِس نیٚچوِسے مےٚ تہِ تھاو فَلٲنۍ چیٖز أنِتھ نہ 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 وہ نہیں مانے گا مگر یِہوے چھُ سُہ مول ییٚلہِ أمِس بَچہِ اوس وَنان مےٚ دِ چیٖز ژٕ بۄنہٕ پٮ۪ٹھ ہیوٚر کھٲلِتھ یہِ مول اوس جلدی وَسان بۄن ہیوٚر اوسُس دِوان کھٲلِتھ ہُہ اوس لَگاوان بیٚیہِ بۄن یہِ اوس کھالان بیٚیہِ ہیوٚر یہِ چھِ مٲلِس ماجہِ ہِنٛز شفقت أمِس اولادَس سۭتۍ مگر اولادَن ہٕنٛز شفقت کوٚت گٔے یِمَن بُزرگَن ہٕنٛدۍ تانۍ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس خدمتَس اَندَر آو اَکھ نہ دۄدٕ پیالہٕ اَننہٕ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر یہِ نوش یُتھُے دۄدٕ پیالہٕ نبی رحمت علیہ صلاتُ وَسلام وٕچھو دۄدٕ پیالہٕ چٮ۪تھ چھِ دٔچھِنۍ کِنۍ ترٛاوان رسول اللہ صلی اللہ علیہ وسلم نظر اَپٲرۍ چھُ لۄکُٹ بَچہٕ کھووُر کِنۍ ترٛٲوٕکھ نظر اَپٲرۍ چھِ بُزرگٕے ییٚتہِ اَپٲرۍ چھِ بُزرگٕے ییٚتہِ وٕچھُن چھُ عزت احترام اِنسان گژھِ یہِ چھُ اَکھ نہ سُہ اَدبی کَتھ سُہ گوٚو یہِ کہِ کُنہِ ساتہٕ چھُ یِم نہ آب دِنہٕ وٲلۍ یِم نہ اَسہِ یِم مجلِسَن منٛز آب واب چھِ دِوان ییٚمہِ ساتہٕ یِم کَمرَس منٛز چھِنہٕ حظ اَژان یِم چھِ ڈایرٮ۪کٹ کَران شروٗع منٛزَس یوٚتُتھ یہِ بُزرگ بِہِتھ آسہِ ٹھیٖک یا یوٚتُتھ کانٛہہ جان شخصیت بِہِتھ آسہِ أمۍ سٕنٛدۍ پٮ۪ٹھ کَتھ منٛز چھِ أسۍ دِوان حظ آب تاشنارِ منٛز چھِ أسۍ آب دِوان یِم چھِ ترٛاوان أتی حظ مگر شریعت چھُ اَسہِ وَنان کہِ ییٚلہِ تہِ کانٛہہ کٲم شروٗع کَرَکھ سُہ کٔرۍزِ دٔچھنہِ پٮ۪ٹھ شروٗع گوٚو ییٚلہِ آب دِنہٕ وول آب دی اگر یوٚتُتھ کُس تہِ آسہِ اَسہِ پَزِ دٔچھنہِ پٮ۪ٹھ سٹاٹ کَرُن مگر وٕچھُن چھُ یَتھ حدیٖثَس منٛز کیٛاہ چھُ نبی کریم صلی اللہ علیہ وسلم سُنٛد کِردار روٗدمُت یُتھُے یِمو یہِ دۄدٕ پیالہٕ نوش کوٚر یِمو ترٛوو أڑہَن أتی وۄنۍ چھُنہٕ اَتھ منٛز ژھوٚٹ نبی کریم صلی اللہ علیہ وسلم سُنٛد ژھوٚٹ اَتھ ٲسۍ آسان تَمام صحابہ پیاران کَرِ ہا دٔچھنہِ پٮ۪ٹھ سٹاٹ اَپٲرۍ چھِ لۄکُٹ بَچہِ اَپٲرۍ چھِ لۄکٕٹۍ لۄکٕٹۍ کھووُر کِنۍ ترٛٲوٕکھ نظر اَپٲرۍ چھِ بُزرگٕے ییٚتٮ۪ن رسول اللہ صلی اللہ علیہ وسلم فرمو ییٚمِس بَچَس دوٚپنَس یا غلام یا غلام اتأذنلی کیٛاہ ژٕ چھُکھ مےٚ اِجازت دِوان اَن اوتی الاشیاخ بہٕ دِمہٕ یہِ ژھوٚٹ یِمَن بُزرگَن گوٚو کُنہِ نَتہٕ کُنہِ طٔریٖقہٕ چھُ بُزرگَن ہُنٛد احترام ذِکِر کوٚرمُت یا بُزرگَن ہُنٛد احترام چھُ ملحوٗظ تھوٚمُت رسول اللہ صلی اللہ علیہ وسلم سوال چھُ بَچَن کیٛاہ جواب دیُت لۄکُٹ بَچہِ چھُ دِوان جواب فرماوُن ما کُنتو لِأوثر بنصیبی منکا احدا یا رسول اللہ صلی اللہ علیہ وسلم یُس حِصہٕ چانہِ ژھیٚٹُک مےٚ چھُ بہٕ نہٕ حظ دِمَے نہٕ سُہ کٲنٛسے یا رسول اللہ صلی اللہ علیہ وسلم یہِ چھُ بُزرگ یہِ چھُ لۄکُٹ بَچہٕ وَنان کہِ بہٕ نہٕ حظ چھُس نہٕ تَتھ حِصَس پٮ۪ٹھ بہٕ چھُس نہٕ یہِ حِصہٕ پَنُن کٲنٛسے دِنہٕ وول اگر کھووُر کِنۍ ابوٗ بکر صدیٖق تہِ آسہِ عمر عبد الخطاب تہِ آسہِ عثمانِ غنی تہِ آسہِ علی ابن ابی طالب تہِ آسہِ رضی اللہ عنہ اجمعین یہِ چھُ مےٚ قٕسمت بہٕ چھُس دٔچھنہِ کَن تۄہہِ چھُ دٔچھنہِ پٮ۪ٹھ سٹاٹ کَرُن ییٚمہِ مطلب یہِ چھُ غور طلب کَتھ چھِ یہِ کہِ بُزرگَن ہٕنٛدِ موٗجوٗدگی منٛز کوٚر ییٚمہِ کَتھِ ہُنٛد احساس اگر یہِ بَچہِ اِجازت دی ہا تیٚلہِ دی ہا یِمنٕے بُزرگَن رسول اللہ صلی اللہ علیہ وسلم لِہٰذا یِم چھِ اَسہِ تِم چیٖز یِمَن پٮ۪ٹھ اَسہِ ضروٗر یہِ چھُ پاسُل لِحاظ تھاوُن اللہ تبارک و تعالیٰ دِیِن اَسہِ عمل کَرنُک توفیٖق. یِتھَے پٲٹھۍ چھُ مشہوٗر سُہ بنی اسرایلُک چھُ أسۍ اَکثر بوزان تہِ مشہوٗر چھُ بنی اسرایلَس اَندَر تہِ چھُ کہِ ترٛےٚ شخص پھسے گارَس منٛز اور یہِ چھُ صحیح ترٛےٚ شخص پھسے گارَس منٛز وۄنۍ چھُ گارٕ منٛز نٮ۪بر نیرُن اَتہِ ما وَنو أسۍ اَسہِ حظ کوٚر یہِ اَسہِ حظ یِتھ پٲٹھۍ یہِ حظ کَرو اے اللہ مےٚ کَر یِتھ پٲٹھۍ نہ یِمو چھُ اَمہِ ساتہٕ وسیٖل اوٚنمُت مگر پَنٕنۍ پَنٕنۍ عمل بِلکُل اَکھ چھُ یِمو منٛز یہِ چھُ وَنان اَتھ یہِ چھُ چوٗنٛکہِ بوٚڑ حدیٖث بہٕ کَرٕ مُختصر فرماوُن اللہم اِن کُنتا تعلمو انہ کان علی ابوانی شیخانی کبیران اے اللہ ژٕ چھُکھ زانان کہِ مےٚ ٲسۍ ژےٚ سوٗزمٕتۍ بُزرگ یعنی بُزرگ مول موج اوس بُزرگ مےٚ فکُنتو یُس بہٕ چھُس بہٕ اوسُس تِمن نِش فی رٲژ منٛز یِوان اَمہِ پَتہٕ اوسُس بہٕ تِمن ژھاوجہِ اوسُس بہٕ دۄد ہٮ۪وان سُہ اوسُس بہٕ مول موج چاوناوان اے اللہ مےٚ گوٚو اَکہِ دۄہ گوٚو مےٚ لیٹ روٗد پیوٚو ییٚمہِ وجہ سۭتۍ مےٚ لیٹ گوٚو ییٚمہِ ساتَن بہٕ گَرٕ ژاس مےٚ حظ اوس مول موج یِتھَے پٲٹھۍ شوٚنٛگمُت اَمہِ دۄد چَنہٕ وَرٲے اَمہِ پَتہٕ چھُ یہِ شخص کَران رۄبَس کُن دُعا کہِ بہٕ حظ روٗدُس راتَس یِمَن نِش مےٚ حظ ٲسۍ پَنٕنۍ بَچہِ ٲسۍ مےٚ بۄچھِ سۭتۍ بِلبِلاوان بِلبِلاوان مانے گوٚو کہِ تِم ٲسۍ بۄچھِ سۭتۍ چھۄرٕ کَران مگر مےٚ کوٚر نہٕ پنٛنہِ جایہِ یہِ تہِ کہِ نہ بہٕ دِمہٕ یہِ بَچہِ یہِ دۄد دِمہٕ بہٕ بَچَن وَلہٕ مول موج چھُ وۄنۍ شوٚنٛگمُت وٕچھُن پَرواے بہٕ پیارُس پوٗرٕ راتَس سۭتۍ راتَس مےٚ نہ حظ گوٚو نہٕ یہِ تہِ برداش فقاریہ تو اَن او قِدا ہُما مےٚ کوٚر پنٛنہِ جایہِ ناپَسنٛد کہِ بہٕ کیٛاہ کَرَن پَنُن مول موج آرامَس منٛز ہُشار آرامَس منٛز کیٛاہ کَرٕ بہٕ یِمَن خلل یہِ چھُ بُزرگی احترام یہِ چھُ بُجرَس عزت فرماوان کہِ وقاریہ تو اَن اَدا ہُما
بیٚیہِ کوٚر مےٚ ناپسنٛد کہِ بہٕ کیٛاہ ترٛاوَکھ یِم أتی، راتَس چھُس بہٕ أتی حظ، مےٚ چھِ پَنٕنۍ اولاد، بہٕ چھُس پنٛنٮ۪ن اولادَن کُن نظر تہِ ترٛاوان، تِم چھِ وَدان وغیرہ، اَسہِ دِیِو فاقہٕ چھِ. ییٖتِس کالَس طلوع فجر گوٚو، ییٚلہِ طلوع فجر گوٚو، طلوع فجرٕ پَتَن چھُ یہِ مٲلِس ماجہِ یہِ دۄدٕ پیٛالہٕ چاوناوان. یہِ شخص چھُ أمِس، یہِ شخص چھُ رۄبَس کَران دُعا، فَإِن کُنتَ تَعْلَم أَنِّي فَعَلْتُ ذَلِكَ مِنْ خَشْيَتِكَ، اے اللہ اگر ژٕ زانان چھُکھ مےٚ چھُ یہِ خٲلی کوٚرمُت چون خوف، چانہِ رضا خٲطرٕ، چٲنۍ رضا خٲطرٕ ژٕ چون خوف مَدِ نظر تھٲیِتھ، مےٚ کَر تہٕ فَفَرِّج عَنا، اَسہِ کَر تہٕ یہِ مُصیٖبت منٛز آزاد، اَسہِ کَر تہٕ مُصیٖبت منٛز أسۍ آزاد تُہۍ، اَسہِ کٔرۍ تو یہِ مُصیٖبت منٛز رِہا. راوی چھُ بیان کَران دَپان یہِ دُعا مٔنٛگِتھٕے چھُ یہِ پَل یُس گارَس بٕتھِ کَنٮ۪تھ بیوٗٹھمُت اوس یہِ چھُ ہَٹیو تھوڑا، نیٚبرِم لایِٹ ژایہِ اَنٛدَر. أمۍ أنۍ پَنٕنۍ عمل وسیٖل یۄس أمۍ مٲلِس ماجہِ سۭتۍ کٔرمٕژ ٲس کٔمۍ سٕنٛدِ رضا خٲطرٕ، اللہ تعالیٰ سٕنٛز خوشنودی خٲطرٕ، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ. لِہٰذا بُزرگَن ہُنٛد احترام یہِ، ییٚتہِ آسہِ ہا مول موج شۄنٛگِتھ آز، پَتہٕ آسَن بَچہِ اَسہِ وَدان بۄچھِ دادِ. ییٚتہِ حظ چھُ المیہ محترم رئیٖس صٲب، المیہ چھُ مجھے کبھی کُبار رونا بھی آتا، المیہ چھُ تِمَن اولادَن پٮ۪ٹھ یِم اولاد شامَس مٮ۪وٕ چھِ اَنان گَرٕ اور ژوٗرِ ژوٗرِ چھِ تِم کھالان پنٛنِس کَمرَس منٛز، تَتو چھُ خانٛدارٮ۪ن، تَتو چھُ بَچہِ تہِ، لیکِن اُن کو ماں باپ یادٕے نہٕ رٮ۪تھا، تِمَن چھُنہٕ یہِ مول موج کُنہِ تہِ صوٗرتَس منٛز یاد روزان. اگر أمۍ پنٛنِس بَچَس یہِ مٮ۪وٕ پھوٚل اوٚن، اگر أمۍ پنٛنہِ گَرٕ واجنہِ مٮ۪وٕ پھوٚل اوٚن، چانہِ باپَتھ کۭژاہ سختی چھِ أمۍ مٲلۍ مٲج کٔرمٕژ برداشت. اَسہِ چھُ تُکُن دیُن دھیان، اَسہِ چھُ تہِ تھاوُن پنٛنِس ذہنَس منٛز کہِ أمۍ مٲلۍ مٲج کۭتیٛاہ تکلیٖفَن پٮ۪ٹھ تکلیٖف چھُ برداشت کٔرمٕژ. یہِ چھُنہ سوے موج ییٚمۍ ماجہِ ییٚمہِ ساتَن ژٕ بَچپَنَس منٛز پِشاب اوسُکھ کَران، پِشابَس پٮ۪ٹھ ٲسۍ یہِ پَنُن پان ساوان، مگر ژےٚ ٲسٕے پنٛنِس سیٖنَس پٮ۪ٹھ دِوان جاے. یہِ چھُنہ سُے مول ییٚمۍ مٲلۍ ژےٚ اوٚنٛگجہِ تھپھ کٔرِتھ چھُنَکھ ژٕ پَکنومُت ہیٚچھنومُت. آز ییٚلہِ تٔمِس چٲنِس مٲلِس چٲنۍ ضروٗرت ٲس، چانہِ سہارٕچ ضروٗرت ٲس، چانہِ مَدتٕچ ضروٗرت ٲس، چانٮ۪ن رۄپیَن دَہَن ہٕنٛز ضروٗرت ٲس، آز وَنیٛا أزیُک اولاد یہِ بہٕ چھُس بیٚیہِ بوٚڑ قٲضۍ، بہٕ چھُس بوٚڑ حٲکِم، بہٕ چھُس بوٚڑ منصب وول، بہٕ چھُس بوٚڑ رۄتبہٕ وول؟ نہ اَبدَن. تٔمِس آسہِ مول، تٔمِس آسہِ نہٕ مٲلِس ماجہِ ہِنٛز خبرٕے. یہِ چھُ المیہ، یہِ چھُ بدنصیٖبی تٔمِس شخصَس ییٚمِس نہٕ اللہ تبارک و تعالیٰ مٲلِس ماجہِ ہُنٛد جِناز تہِ کَرِ نصیٖب کیٚنٛہہ. تِم چھِ پنٛنہِ موج مستی منٛز، تِم چھِ پنٛنہِ لٹر مستی منٛز. لِہٰذا مےٚ چھُ باسان کہِ اَسہِ چھُ پنٛنِس سماجَس اَنٛدر تدارُک کَرنٕچ ضروٗرت، اَسہِ چھُ پنٛنِس ماحولَس اَنٛدر سُدھار اَننٕچ ضروٗرت. اللہ تبارک و تعالیٰ کَرِ مُسلمانَن ییٚتہِ یور پَتہٕ کامیاب و کامران تہِ، اللہ تعالیٰ کَرِ مُسلمانَن عزت تہِ عطا، بیٚیہِ کَرِ کَرم تہِ عطا. أسۍ کَرو رۄبَس تہِ دُعا، رۄب ارحمھما کما ربیانی صغیرا. بہٕ چھُس بار بار یہِ کَتھ دوہراوان، مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت تہِ کہِ یہِ حظ زیادٕ پَہَم لگاو چھُ آسان، نہ نیٚچوٮ۪ن چھُ آسان زیادٕ لگاو کٕمَن سۭتۍ؟ ماجَن سۭتۍ. تہٕ کورٮ۪ن چھُ زیادٕ پَہَم لگاو آسان مٲلِس سۭتۍ، مگر بہٕ وَنو تۄہہِ ذٲتی طور مےٚ چھُ زیادٕ پَہَم لگاو مٲلۍ سٕے سۭتۍ، تِکیٛازِ مےٚ چھُ رئیٖس صٲب پانَس پَتہ کہِ مےٚ کیٛاہ مطلب، یُس یہِ حظ یہِ میون والِد صٲب چھُ تٔمۍ کۭژاہ چھِ سختی کٔرمٕژ برداشت، تٔمۍ چھِ اِنتِہٲیی زیادٕ سختی کٔرمٕژ برداشت أسۍ اولاد برونٛٹھ پَکناونَس منٛز، محنت وغیرہ. اِوٕن أسۍ وَنو کہِ تِم ٲسۍ بعض اوقاتَن منٛز ٲسۍ تِم حظ صفٲیی کَران نہ ڈُوان وغیرہ کُنہِ اِدارَس یا کُنہِ سکوٗلَس وغیرہ. مگر اللہ تعالیٰ سُنٛد فضل اوس پَتہٕ، رۄبَن کوٚر پَتہٕ کٲفی فضل، اللہ تعالیٰ تھٲیِن تِمَن تہِ، اللہ تعالیٰ تھٲیِن تِمَن تہِ صحت و سلامت، اللہ تعالیٰ کٔرِن تِمَن تہِ خٲرات. اور یۄس سٲنۍ والِدہ چھِ، اللہ تعالیٰ تھٲیِن تِمَن تہِ سلامت. یِم باقٕیَن سانٮ۪ن عزیٖزَن ہٕنٛدۍ اولاد آسَن، اللہ تعالیٰ کٔرِن تِمَن تہِ خٲرات، رٕژر کٔرِنہٕ خطا. بیٚیہِ دِیِن اَسہِ لۄکٹٮ۪ن لۄکٹٮ۪ن دِیِن مٲلِس ماجہِ ہِنٛز قدر کَرنُک توفیٖق، یِمَن سۭتۍ رٕژر کَرنُک توفیٖق. تٔتھۍ منٛز چھُ اِنشاء اللہ خٲر. یِم تہِ سٲنۍ سامعیٖن چھِ بوزان، اللہ تعالیٰ کٔرِن یِمَن تہِ حِفاظت. اَسہِ تَمام اولادَن دِیِن پنٛنِس مٲلِس ماجہِ قدر کَرنُک توفیٖق، تاکہِ أسۍ گژھو پگاہ پنٛنِس مٲلِس ماجہِ سۭتی گژھو جنتَس اَنٛدَر تہِ جمع، یِتھ پٲٹھۍ أسۍ وٕنکٮ۪نَس پنٛنٮ۪ن علاقَن گَرَن منٛز چھِ آسان جمع. اللہ تعالیٰ کٔرِن یِمَن تہِ خٲرات. ہادا معندی وصلی اللہ تعالیٰ علی خیر خلقی محمد وعلیٰ آلہِ وصحبہِ اجمعین، والسلام علیکم ورحمۃ اللہ وبرکاتہ.